ہیلو۔ ہیلو۔ Hello uncle. آ، وَن سا گوٚبرا۔ یہِ پی پی چھِ گژھان۔ السلام علیکم دوستو، 93.5 ریڈ FM کے اس یوٹیوب چینل پر پھر سے ہم آپ کا کرتے ہیں ویلکم۔ بس کینٛہہ ساس روٗدۍ اَسہِ وۄنۍ یَتھ سُہ اکھ امپورٹنٹ فگر کمپلیٹ کرنس۔ ہم آپ کے سبسکرپشن کا انتظار کرتے رہتے ہیں اور ابھی تک اگر آپ نے ہماری یہ چینل سبسکرائب نہیں کی ہے تو جناب، یہ وقت ہے آپ کے لیے جہاں آپ سبسکرائب کریں گے، یہ والا بٹن دبائیں گے اور نوٹیفکیشن آن رکھیں گے تاکہ یُس أسۍ نوٚو ویڈیو کھالان چھِ، یَتھ پٮ۪ٹھ اپلوڈ کران چھِ، سُہ واتہِ فٹافٹ تۄہہِ تام۔ تہٕ جناب، ڈپریشن چھُ واریاہ زیادٕ، سٹریس چھُ واریاہ زیادٕ لایفہِ منٛز، تہٕ أسۍ چھِ کوٗشِش کران کہِ تۄہہِ تام واتن یِم اسناونٕکۍ، گِنٛدناونٕکۍ کینٛہہ یِم ژی اگر 5-6 منٹنٕے تۄہہِ اَسُن یی، اَسہِ چھُ باسان کہ ہمارا دن بن گیا۔ چلتے ہیں آج کے ویڈیو کی اور، جہاں ہم آج ایک چپل خریدنے کے لیے نکل پڑے ہیں۔ پٔکۍ تو مےٚ سۭتۍ۔ ہیلو۔ السلام علیکم حظ۔ وعلیکم السلام۔ تُہۍ چھِو حظ فُٹ وِیَر پٮ۪ٹھ حظ؟ اہن حظ، حُکُم۔ ہے، یہِ حظ چھُ مےٚ سوشل میٖڈیاہَس پٮ۪ٹھ حظ، یہِ حظ چھِ 20% حظ ڈِسکاوُنٛٹ تۄہہِ دِوان یَتھ پٮ۪ٹھ یِمَن فُٹ وِیَرَس پٮ۪ٹھ حظ۔ اہن حظ، آ، 20% ڈِسکاوُنٛٹ چھِ عیٖد منٛز تھٲومٕتۍ اَسہِ۔ اَسہِ حظ اوس کینٛہہ فُٹ وِیَر ضوٚرَتھ، مطلب، بہٕ اوسُس وَنان، کَتھ پٮ۪ٹھ حظ چھِو تُہۍ دِوان یہِ؟ ہر کُنہِ حظ، ہر کُنہِ فُٹ وِیَرَس پٮ۪ٹھ چھُ 20% ڈِسکاوُنٛٹ۔ ٹھیٖک حظ چھُ۔ مےٚ حظ چھِ خانٛدارنہِ خٲطرٕ حظ چھِ مےٚ چَپٕنۍ اَکھ ضوٚرَتھ حظ، مگر جان حظ سینڈل ٹایپ حظ، ہیٖل یَتھ آسہِ جان پَہَن زبردست، أمِس چھِ شوق حظ یِمَن ہیٖل ویٖل لاگنَس حظ، مگر سُہ نہ حظ چھِنہٕ ییٚتہِ پانہٕ کِہیٖنۍ، مگر تَتھ کیٛاہ کَرو تیٚلہِ؟ سایز چھُنہ، تۄہہِ چھُنہ تیٚلہِ چَپٕنۍ وَپٕنۍ تٔمِس سۭتۍ کٕنٕنۍ، سایز وٕچھِو تہٕ نِیِو۔ سایز حظ چھِ تہٕ مگر اَتھ حظ چھِ پریشٲنی اَکھ، بہٕ کیٛاہ وَنہٕ تۄہہِ؟ اَہن حظ، کیٛاہ پریشٲنی چھِ؟ ہے، تٔمِس حظ چھُنہٕ کانٛہہ وقتَس پٮ۪ٹھ کانٛہہ بوٗٹٕے لَگان، نہ چھِ أمِس چَپٕنۍ کانٛہہ لَگان، أمِس حظ چھِ کَنان، أمِس چھِ کھۄرَن حظ کھَسان پھۄکھ تٔمِس۔ ہے، اَہن حظ، یہِ چھِ پَنٕنۍ پرٛابلِم، کھۄرَن چھُس پھۄکھ کھَسان، کیٛاہ چھُ؟ ژٕ وَن حظ سایز کیٛاہ چھُ، سایز آسہِ نا پَے کیٛاہ چھُ؟ ہے، سُے چھُنہٕ حظ پرٛابلِم آسان، وۄنۍ زانان بہٕ چھِنہٕ 7 نمبرُن کانٛہہ چَپٕنۍ یا بوٗٹھ، تٔمِس چھِ کھۄرَن پھۄکھ۔ اَسہِ چھِ آسان، وٕنہِ چھِ آسان کھۄر ترٛاوُن، لَنٛجہِ چھِ آسان کھٔژمٕژ آسمانَس۔ اَہن حظ، سُہ چھِ ژےٚ پَنٕنۍ پرٛابلِم، سُہ ما چھِ میٛٲنۍ پرٛابلِم، کھۄرَن چھُس پھۄکھ کھَسان۔ سایز آسہِ نا پَے، سُہ چھِ ژےٚ پَنٕنۍ پرٛابلِم، وٕچھ حظ کیٛاہ چھِ، ژےٚ کیٛاہ سایز چھِ ضوٚرَتھ، سُہ نہِ۔ ہے، مےٚ حظ دوٚپ، ژٕ دِکھ مےٚ کانٛہہ علاج، ژٕ چھُکھ مےٚ اورٕ وَنان سۄے کَتھ یۄس مےٚ پَے چھِ۔ ہے، اَہن حظ، سایز چھُنہٕ حظ وٕچھُن، سایز تہِ چھُنہ، سایز تٔمۍ سُنٛد پَے کیٛاہ چھِ سایز لَگان۔ ہے، یُس مےٚ ییٚتہِ کانٛہہ چَپٕنۍ وَپٕنۍ چھِ، سُہ مہ حظ ییٚتہِ پانہٕ ییٚتہِ، اگر بہٕ یِمہٕ تۄہہِ نِش، یہِ مےٚ چَپٕنۍ یۄس گَرِ مےٚ چھِ، سُہ ہٮ۪کا بہٕ سۭتۍ أنِتھ، مطلب، تُہۍ دِیِو مےٚ پَتہٕ تٔتھۍ حِسابَس پٮ۪ٹھ حظ دِیِو مےٚ تیٚلہِ بیٛاکھ۔ سُہ چھا، سُہ چَلیا؟ ہے، اَہن حظ۔ کیٛاہ چھُو وَنان؟ مطلب حظ، اگر مےٚ گَرَس منٛز چھِنہ چَپٕنۍ بیٛاکھ، اَہن حظ۔ بہٕ اَنہٕ حظ سۄ سۭتۍ، مگر تٔتھۍ برابر دِیِو مےٚ تُہۍ سُہ چَپٕنۍ۔ ہتا یارٕ، سۄ کَتھ اَنَکھ سۭتۍ؟ تٔمۍ سُنٛد سایز اَن یارٕ، سۄ کیٛاہ چَپٕنۍ؟ یُس سایز چھےٚ لَگان، سُے اَن یارٕ ژٕ سۭتۍ۔ ٹھیٖک حظ چھُ تیٚلہِ، تیٚلہِ حظ یِمہٕ بہٕ۔ اچھا، مےٚ ؤنۍ تو حظ، تُہۍ کٔژِ بَجہِ چھِو دُکان کھُلاوان تہٕ کٔژَن بَجَن تام ہٮ۪کہٕ بہٕ تۄہہِ نِش یِتھ؟ صُبحٲے چھِ أسۍ 10 بَجے کھُلاوان، شامَس 7 تام، 8 تام بیٚہوان حظ۔ ٹھیٖک حظ چھُ، تیٚلہِ حظ ووتسَے بہٕ۔ اچھا، ییٚمہِ سۭتۍ مےٚ حظ چھِ دراصل حظ اَکھ چھِ یہِ چَپٕنۍ حظ، بیٚیہِ گٔے، مےٚ حظ چھِ فادرَس سۭتۍ، تٔمِس تہِ حظ چھِ واریاہ شوق، سُہ چھُ وَنان بہٕ لاگہٕ ہا یَتھ نوٚو کینٛہہ بوٗٹھا ووٗٹھا۔ ہے، ژٕ کَر حظ 1 مِنٹ أمِس سۭتۍ کَتھ حظ۔ ہے، فادرَس مےٚ سۭتۍ کَر حظ 1 مِنٹ کَتھ۔ اَدٕ حظ، کینٛہہ چھُنہٕ، دِیِو یہِ کُن۔ یہِ حظ وَنہِ تۄہہِ پانَے مےٚ کیٛاہ چھِ، یہِ چھِنہٕ حظ پَنٕنۍ پَسنٛد چھِنہٕ حظ آسان، بہٕ کیٛاہ وَنہٕ أمِس؟ پَگاہ وَنہِ ژےٚ حظ اوٚنُتھ غلط خبر۔ کینٛہہ چھُنہٕ پَرواے حظ۔ ہیلو۔ ہیلو۔ گوٚبرا کیٛاہ، ہیلو، آواز چھا یِوان میٛٲنۍ؟ آ، آ، یِوان چاچا، یِوان چھِ۔ السلام علیکم چاچا۔ وعلیکم، اوسُکھ ٹھیٖک پٲٹھۍ؟ شُکُر، شُکُر، آ، تُہۍ چھِو ٹھیٖک؟ شُکُر، شُکُر۔ ذاتِ پاک تھٲوِنَے ژےٚ تہِ وارٕ۔ مےٚ یہِ جان پَہَن بوٗٹھ اوس مےٚ ضروٗرت نا۔ ہے، اَہن حظ چاچا، یہِ حظ جان پَہَن بوٗٹھ تہِ چھِ، اَصٕل بوٗٹھ چھِ، کینٛہہ چھُنہٕ پَرواے، ژٕ یہِ ژٕ کَر پَسنٛد۔ یہِ لانٛگ بوٗٹھ اَکھ گوٚژھ مےٚ آسُن۔ ہے، جان تہِ حظ میلہِ، اَصٕل بوٗٹھ میلہِ۔ لانٛگ بوٗٹھ ہا چھُم ژَک پَسنٛد، بہٕ حظ دَپان لانٛگ ہے، بوٗٹھ۔ لانٛگ بوٗٹھ کَتھ حظ چاچا، لانٛگ بوٗٹھ چھِ وَنٛدَس لَگان۔ ژےٚ کَتھ چھُے وٕنکیٚس ضوٚرَتھ لانٛگ بوٗٹھ؟ ہے، بہٕ حظ دَپان گۄڈَے تھاوو أنِتھ، پَتہٕ چھُنہ کھَسان۔ ہے، اَہن حظ، لانٛگ بوٗٹھ چھُ وَنٛدَس لَگان حظ۔ وٕنکیٚس چھِ نٔے نٔے بوٗٹھ آمٕتۍ، لانٛگ بوٗٹھ چھُ وَنٛدٕ خٲطرٕ آسان۔ سپورٹ چھا کینٛہہ؟ کیٛاہ حظ؟ سپورٹ چھُنہ آسان، سپورٹ چھُنہ لاگان؟ آ، سپورٹ بوٗٹھ تہِ چھِ، سپورٹس بوٗٹھ تہِ چھِ، آ۔ سُے سپورٹ، مےٚ نہ روٗد نہٕ زِندگی منٛز کانٛہہ سپورٹ۔ وۄنۍ یہِ سپورٹ بوٗٹھٕے اگر مےٚ آسہِ ہے، سُہ اوس جان۔ ہے، ژےٚ یہِ ضوٚرَتھ چھِ چاچا، ژٕ یہِ، اَتہِ چھِ اَصٕل بوٗٹھ وٲتۍ، ژٕ کَر پَسنٛد تہٕ نہِ۔ گوٚو یہِ گوٚو سپورٹ۔ بیٚیہِ ٲس نہٕ ژےٚ کانٛٹہٕ بوٗٹھ چھا کانٛہہ، یِم نہٕ کانٛٹہٕ لاگان چھِ؟ ہے چاچا، ہے کانٛٹہٕ بوٗٹھ تہِ حظ چھِ، ہُہ بوٗٹھ تہِ چھِ، سٲری بوٗٹھ چھِ، ژٕ یہِ تہٕ نہِ۔ ہے، کیٛاہ وَنہٕ بہٕ چھُسے وَنان، بہٕ کۭتیٛاہ سیٖدھا وَنَے ژےٚ، ژےٚ کیٛاہ یاد جوٲنی منٛز اوسُم نا۔ ہے، تَمہِ ساتہٕ ٲسۍ مےٚ وَنان، کانٛٹہٕ لگا، ہاے لگا، ہے، یہِ حظ۔ ہے، ژےٚ کیٛاہ زانان، ژےٚ کیٛاہ بوٗٹھ، کُس بوٗٹھ چھُ نیُن تہٕ وۄسِو تہٕ نِیِو جناب۔ سپوز اکھ گوٚو اکھ، بیٛاکھ گوٚو یہِ کانٛٹہٕ بیٛاکھ۔ ہے، کینٛہہ دُوَن جلا گوٚژھ آسُن بیٚیہِ۔ سپورٹس تہِ میلہِ، کانٛٹہٕ تہِ میلہِ۔ ہے، دُوَن جلا گوٚژھ کینٛہہ بیٚیہِ آسُن، چھا کینٛہہ؟ ہے، دُلن جل کتہِ چھُ بوٗٹھ آسان؟ ہے، چاچا، دُلن جل، ہے، تَلہٕ حظ مہربٲنی کٔرِتھ، مَتہٕ تٔمِس۔ چاچا، مےٚ ترٛاو وٕنکٮ۪س یَلہٕ، وٕنکٮ۪س چھُ کِہیٖنۍ تہِ، اَسہِ چھِ بے خۄداے سوالہ۔ ہے، دُلن جل چپٕنۍ اکھ ٲس مےٚ ضروٗرت۔ ہیلو۔ ہے، دُلن جل چپٕنۍ اکھ ٲس مےٚ، ہے، بوزٲنی نہ چھُنہٕ میون کانٛہہ، افسوٗس کہِ مگر سپورٹ چھُنہ، بیٚیہِ ہا کرو۔ ہیلو۔ ہے، نہ، ہے، جلدی، ہے، ولا، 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 ہے، فون حظ تُلے۔ ہیلو۔ ہیلو۔ ہے، أمِس کر تہٕ میٲنِس، یہِ چھِ مےٚ نِکہٕ لۄکُٹ، أمِس کر تہٕ کَتھ، أمِس چھَنہٕ پَزٕے یِوان، أمِس چھُس بہٕ وَنان پانَے چَپٕنۍ، مگر یہِ چھِ وَنان بہٕ دِمہٕ پانَے۔ ہے، کینٛہہ نہ حظ چھُنہٕ، تُہۍ یِیِو حظ جِناب تہٕ نِیِو۔ مےٚ کَر ووٚن تۄہہِ تُہۍ مہٕ نِیِو؟ ہے، أمِس کر 20% چھُ ڈِسکاوُنٛٹ۔ أمِس گٔے، یہِ چھِ لۄکُٹ شُر، أمۍ سٕنٛدۍ دِل رَچھنَس گٔے خبر، أمِس کر تہٕ کَتھ اَکھ مِنٹ، أمِس وَن حظ پانَے، دَپَس چلو، ہے، کیٛاہ جلدی، دِن حظ، دِن حظ جلدی پَہَن۔ Hello. Hello. Hello, uncle. آ، وَن سا گوٚبرا۔ یہِ چَپٕنۍ ضروٗرت، یہِ پی پی چھِ گژھان۔ ٹِن ٹِن چھِ کران۔ ہے، ٹِن ٹِن نہ، یہِ پی پی۔ ہے، کھوژراوان۔ ٹِن ٹِن۔ ہے، پی، نہ، نہ، پی، لَچُو، مے پی۔ ہے، کیٛاہ ٹِن ٹِن؟ گوٚبرا، کیٛاہ ٹِن ٹِن وَنان چھِ؟ مےٚ نَے سَمجھی نہٕ چون یِوان۔ ژٕ وَن تہٕ کیٛاہ ٹِن ٹِن؟ کۄس چَپٕنۍ؟ ہے، مےٚ چَپٕنۍ ضروٗرت، یہِ چھِ کَران، کھول تہٕ وَن چی، کھول تہٕ وَن پی، کھول تہٕ وَن چی، کھول تہٕ وَن پی۔ سُہ حظ چھِ بَچَن ہٕنٛز، زایہِ بَچَن ہٕنٛز آسان سۄ چَپٕنۍ، چون چھُ یہِ کَران۔ ژٕ چھُکھا تیوٗتاہ لۄکُٹ؟ نہ، بہٕ چھُس بوٚڑ تھوڑا۔ اَدٕ تیٚلہِ کَر سُہ چھُ چون چھُ تِمنٕے یِوان۔ ژےٚ یی ہُہ لایٹہِ دار بوٗٹھ، سُہ تہِ بَنہِ۔ لایٹ دار، مےٚ یہِ لایٹ۔ ہے، اَہن حظ، ہے، یہِ کیٛاہ حظ ووٚنُتھ حظ؟ لایٹ، ہے، بہٕ اوسُس اوترٕ پٮ۪ٹھ وَنان لایٹ اَن، اَدٕ وۄنۍ کیٛاہ نہ چھُنہٕ پَرواے۔ ہے، ژٕ کَرُکھ حظ سٲری جمع، ژٕ چھُکھ وَنان ہُہ یہِ، ژٕ کَرو سٲری جمع تہٕ ؤسِو تُہۍ نِیِو، وٕنکٮ۪س چھُ ڈِسکاوُنٛٹ چَلان۔ نہ، مےٚ لایٹ، بابا، مےٚ چھِ لایٹ۔ ہے، یہِ چھِ وَنان، مےٚ چھِ لایٹہِ وول، ہے، اَگاہ ژےٚ مےٚ کوٚرمُت۔ لایٹہِ وول تہٕ یہِ چھُ وَنان چوٗں چوٗں، چوٗں چوٗں چھُ زایہِ بَچَن ہُنٛد۔ سُہ چھُ تِمن لگان زایہِ بَچَن، تِم خۄش کران چھِ تِمن لگان پَتہٕ۔ اَہن حظ، مگر ژےٚ کوٚرُتھ نہٕ، ہے، ژےٚ کوٚرُتھ نہٕ مےٚ بدلہٕ، یہِ چھُ مےٚ وَنان، وۄنۍ اَن مےٚ لایٹ۔ ہے، ژےٚ نہ حظ اوسُے نہٕ أمِس وَننُے لایٹہِ وول۔ ہے، اَہن حظ، یہِ چھُ وَنان چوٗں چوٗں، دوٚپمَس لایٹہِ وول چھُ۔ ہے، ژےٚ نہ حظ اوسُے مےٚ وَنُن وۄنۍ لایٹہِ وول۔ ژےٚ کیٛازِ ووٚنُتھ لایٹہِ وول؟ گوٚو نہ حظ ییٚکیٛاہ، اَگاہ۔ ہے، مےٚ چھِ لایٹہِ وول ضروٗرت۔ پریشان یارٕ۔ ہے، مےٚ چھِ لایٹہِ وول۔ کیٛاہ چھُو ضروٗرت؟ ہے، ییٚکیٛاہ، یہِ چھِ وَنان، وۄنۍ کیٛاہ چھُ کَران؟ أمِس کٔر لایٹہِ وول کۭتِس حظ پیٚیہِ وۄنۍ؟ تَتھ چھِ حظ ڈِسکاوُنٛٹ آسان؟ ہے، ڈِسکاوُنٛٹ چھُ ہر کُنہِ، ژےٚ چھُے 20% ہر کُنہِ ڈِسکاوُنٛٹ۔ انکل۔ آ، وَن سا گوٚبرا۔ مےٚ چھِ فیٖڈا ضروٗرت۔ کیٛاہ چھُ ضروٗرت؟ ہے، فیٖڈا، فیٖڈا۔ فیٖڈا؟ ہے، فیٖڈا، فیٖڈا، ہے، لایٹ حظ ضروٗرت۔ ہے، لایٹہِ وول بوٗٹھ ہا میلہِ، لایٹہِ وول بوٗٹھ۔ لایٹ۔ ہے، ٹھیٖک حظ چھُ، وۄنۍ اَگاہ تہِ کوٚرُتھ نہٕ ژےٚ شُرۍ، وۄنۍ کیٛاہ چھِ کران؟ ہیلو، گوٚبرا۔ ہے، یارٕ، ہے، ژےٚ کوٚرُتھ نہٕ اَگاہ تہِ کَتھ، یہِ چھُ وَنان چوٗں چوٗں بوٗٹھ۔ نہ، چوٗں چوٗں چھُ یِوان لایٹہِ وول۔ ہے، گوٚبرا، مےٚ کَتھ بوز، مےٚ نہ چھُنہٕ کانٛہہ بوزٲنی۔ ہے، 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 تۄہہِ حظ چھُو ترٛیٚشوَے مٔرۍ پٔترا، مےٚ ؤنۍتو کیٛاہ چھُو کَرُن یارٕ؟ ہے، مےٚ حظ سپورٹ کینٛژھا۔ ہیلو۔ سپورٹ ہا وَن یِم مےٚ سپورٹ ہا۔ سپورٹ حظ میلہِ، سپورٹس بوٗٹ حظ میلہِ ژےٚ۔ تَتھ پٮ۪ٹھ ہٮ۪کا بہٕ بوٹ تُلِتھ؟ ہے، ژٕ حظ ہٮ۪کَکھ تَتھ وۄٹھ تُلِتھ، نَتہٕ کیٛاہ، وۄٹھ تہِ حظ ہٮ۪کَکھ تُلِتھ وۄٹھ، تَتھ کیٛاہ چھُ سفید بوٗٹَس؟ بہٕ اوسُس جوٲنی۔ ژٕ ہٮ۪کَکھ جاگِنٛگ تہِ کٔرِتھ۔ ہے، بہٕ اوسُس جوٲنی منٛز کَم وۄٹھ تُلان، مگر پَتہٕ گٔے ییٚمہِ آیہِ کۄٹھٮ۪ن پیوٚو مےٚ، تَنہٕ پٮ۪ٹھ مۄکلٲو یہِ سِلسِلہٕ مےٚ، وۄنۍ چھُس دَپان جان پَہَن یہِ سپورٹ گوٚژھ مےٚ کھۄرَن تُلُن وۄٹھ تُلان۔ ہے، ژےٚ حظ میلی اَصٕل بوٗٹھ، سپورٹس اَصٕل بوٗٹھ دِمے ژےٚ، پَتہٕ ژٕ ہیٖرو بَنَکھ۔ ہیلو، ہے، ژےٚ حظ کٔر مگر ؤسِو مہربٲنی، مےٚ چھِنہ پَتہٕ تُہۍ کٔرِو، ؤسِو ٹایم، وٕنکٮ۪س چھُ 20% عیٖد ہُنٛد ڈِسکاوُنٛٹ تہٕ نِیِو۔ ہے، مگر ہے، ژےٚ حظ کٔرٕتھ نہٕ مےٚ، ہے، ژھٕن حظ بَلاے وۄنۍ سۭتۍ، مےٚ وَن تہٕ حظ، بہٕ کٔژ نفر اَنَکھ سۭتۍ حظ، وۄنۍ کٔژ نفر ہٮ۪تھ وَسہٕ بہٕ؟ اَدٕ حظ، کٔژ نفر یوٚتَن تۄہہِ بوٗٹھ چھُ ضوٚرَتھ، ؤسِو تہٕ نِیِو۔ ہے، مگر ہے، چھِنہٕ حظ بدل ژےٚ، وۄنۍ زَن اَنہٕ بہٕ ژےٚ نِش بوٗٹھ کانٛہہ، پَتہٕ حظ چھِ ییٚتہِ گَرِ منٛز 50 نفر وَنان، ہے، ژےٚ چھے لٔنٛڈ ژھٕنمٕژ، ژےٚ چھے سٹایل خراب، ژےٚ چھے رنٛگ خراب۔ ہے، اَہَن یارٕ، 50 نفر ییٚتہِ تہٕ پَتہٕ بوٗٹھ مےٚ کیٛاہ یارٕ، پَگاہ یِیِو نِیِو، کٔمِس کٔمِس چھُ بوٗٹھ نیُن، سایز پَنُن نِیِو تہٕ نِیِو، خۄداے سوال بوٗٹھ، ڈِسکاوُنٛٹ تہِ میلیو۔ ہے، بہٕ چھُس وَنان، اگر أسۍ نفر 10 مَر اور وَسو، اِنتظام چھِ حظ کانٛہہ چیٖز کِنہٕ، مطلب، اِنتظام چھِ حظ تھوٚمُت اَتہِ کینٛہہ؟ کیٛاہ اِنتظام تھاوُن چھُ مےٚ یارٕ؟ ژےٚ کیٛاہ یارٕ، سہلٕے چھا وۄنۍ اِنتظام تھاو یارٕ؟ مےٚ چھُ بوٗٹھ کٕنُن یارٕ، ژٕ چھُکھ وَنان اِنتظام تھاو، پریشان کوٚرُتھ ژٕ یارٕ أتھۍ پٮ۪ٹھ۔ ہے، اِنتظام چھِنہٕ، ہے، اِنتظام تھاوُن حظ، یِم ترٛیش دام دِکھ نہٕ حظ اَسہِ۔ ہے، جوٗس۔ ہے، ترٛیش چھا، اَہَن حظ، سُہ گوٚو خۄدٲیی ناو، ترٛیش دامہ گرم چھِ آز، ترٛیش دامہ دِمو، ژٕ چھُکھ وَنان اِنتظام تھاو، مےٚ کیٛاہ وازوان چھا لاگُن چانہِ موٗجوٗب یارٕ؟ ہے، گوٚبرا، ہے، اِنتظام تہِ، ہے، ژٕ، ہے، اِنتظام تہِ تھاوَکھ نا ژٕ۔ ہے، یہِ ہے، اِنتظام چاے، سُہ چھُ ترٛیش دامہ، ترٛیش دامہ چاے کپ، پَتہٕ سُہ چھُ آسان چیوٚنُے، اگر تۄہہِ نیُن چھُو کینٛہہ، سُہ گوٚو تۄہہِ عزت کَرُن، چاے دامہ واے دامہ دیُن یا ترٛیش گِلاس، سُہ چھُ وَنان اِنتظام، مےٚ کیٛاہ وازوان چھا لاگُن یارٕ؟ انکل، میری سافٹی۔ انکل، میری سافٹی۔ ہتا صاف ٹھیٖک، یہِ چھُ وَنان وازوان، یہِ چھُ وَنان واریاہ پریشان کوٚروٕ تۄہہِ یار، تۄہہِ چھُوا بوٗٹھ نیُن کِنہٕ تۄہہِ چھُو وازوان کھیٚنہِ یُن؟ ہیلو۔ بوٗٹٕے حظ چھُ ضوٚرَتھ۔ ہے بوٗٹھ، اَہَن حظ یارٕ، بوٗٹھ چھُ یہِ وَنان وازوان کیٛاہ تام۔ نہ حظ جِناب، بوٗٹٕے چھُ ضوٚرَتھ، مگر مےٚ چھُ ضوٚرَتھ۔ ہے، تۄہہِ کیٛاہ چھُو ضوٚرَتھ؟ وۄنۍ اوٚتام اوس کُس تام چاچہِ، تُہۍ کَم چھِو؟ تۄہہِ تہِ چھُو ضوٚرَتھ۔ اوٚتام چھُ چاچَس تہِ ضوٚرَتھ، اوٚتام اوس بَچہِ تہِ یارٕ، مےٚ کۭتیاہ چھُ دیُن؟ نہ حظ، مےٚ چھُ ضوٚرَتھ، بہٕ حظ چھُس 93.5 ریڈ FM پٮ۪ٹھ رئیٖس محی الدیٖن۔ اوہو، رئیٖس صٲب ہے۔ پریشان۔ ہے، رئیٖس صٲب ہے، کیٛاہ حظ؟ ترٛٮ۪ن نفرن چھُو تۄہہِ ڈِسکاوُنٛٹ دیُن 20%۔ اَکھ چھُ وَنان چاچہِ، مےٚ چھُ ہُہ بوٗٹھ، بیٛاکھ چھُ بَچہِ وَنان، مےٚ چھُ یہِ ضوٚرَتھ۔ چاچَس چھُ سپورٹ ضوٚرَتھ۔ ہے، تُہۍ کٔرِو رئیٖس صٲب، تُہۍ کٔرِو نمبر مےٚ۔ تُہٕنٛدۍ برٛدرَن آسن تُہٕنٛز ڈِٹیلٕز دِژمٕژ، دَپان اَسہِ چھُ چلان 20% ڈِسکاوُنٛٹ۔ آ، تِم چلان، عیٖد موٗجوٗب چلان جِناب۔ چلو، أسۍ یِمو پٔرسنل خٲطرٕ اور۔ چلو، most welcome, most welcome, all the best جِناب، تُہۍ ٹیلنٹڈ نفر چھِو جِناب۔ Thank you, thank you so much, thank you so much. Take care, take care. Love you, love you, thank you so much, thank you so much. 93.5 Red FM. بجاتے رہو۔